طریٖقت ناو۔ نماز ترٛاوٕنۍ گٔیا طریٖقت؟ نبی صٲبنہِ شریعتس کھَش کرُن گٔیا طریٖقت؟ یہِ کۄس طریٖقت چھےٚ؟ یہِ چھےٚ شیطانیت، شیطانیت۔ اتہِ چھُ پردٕ پتہٕ وۄتھان، اتہِ چھُ یِوان ظٲہِر بٲطِن اتھِ۔ تتھ کُن گژھِ نہٕ گژھُن، تتھ کُن گژھِ نہٕ گژھُن۔ یہِ اوس سُہ ظٲہِر بٲطِن ونان، ہُہ بُمہٕ سادوٗ تہِ۔ سُہ تہِ اوس نا ظٲہِر بٲطِن ونان؟ ہاں؟ مگر میانہِ عزیٖز، مگر ژےٚ کتھ تھوٚوُتھ طریٖقت ناو؟ نماز ترٛاوٕنۍ گٔیا طریٖقت؟ نبی صٲبنہِ شریعتس کھَش کرُن گٔیا طریٖقت؟ یہِ کۄس طریٖقت چھےٚ؟ یہِ چھےٚ شیطانیت، شیطانیت۔ اتہِ چھُ پردٕ پتہٕ وۄتھان، اتہِ چھُ یِوان ظٲہِر بٲطِن اتھِ۔ تتھ کُن گژھِ نہٕ گژھُن، تتھ کُن گژھِ نہٕ گژھُن۔ یہِ اوس سُہ ظٲہِر بٲطِن ونان، ہُہ بُمہٕ سادوٗ تہِ۔ سُہ تہِ اوس نا ظٲہِر بٲطِن ونان؟ ہاں؟ مگر میانہِ عزیٖز، بہرحال میانیو عزیٖزو، یُس یہِ بے نماز، یُس یہِ نمازِ ہٕنٛز عمل چھِ، گۄڈٕنیُک حساب لگہِ قیامتس اندر أتھۍ نمازِ متعلق۔ گۄڈٕنیُک حساب لگہِ، گۄڈٕنیُک سوال گژھِ أمِس اُمتیَس، گۄڈٕنیُک سوال گژھِ أمِس بندس، وَن سا نمازن کۭژاہ کٔرٕتھ حفاظت؟ توے چھُ قرآن فرمان، حافظوا علی الصلاۃ والصلاۃ الوسطیٰ۔ اے ایمان والیو، نمازن پننٮ۪ن کٔرِو رٲچھ، نمازن پننٮ۪ن کٔرِو حفاظت، نمازن پننٮ۪ن کٔرِو حفاظت۔ والصلاۃ الوسطیٰ، بیٚیہِ کٔرِو مٔنٛزمہِ نمازِ رٲچھ۔ علماء کرامو، مفسرین کرامو لوگ شرح کرُن، فرمووُکھ نمازن چھِ رٲچھ کرٕنۍ، سارنٕے نمازن رٲچھ، مگر والصلاۃ الوسطیٰ کۄس نماز گٔے؟ کینٛہہ مفسر وٲتۍ لیکھان لیکھان یتھ مقامس، دوٚپُکھ ہر کانٛہہ نماز چھِ نمازِ وسطیٰ، ہر کانٛہہ نماز چھِ نمازِ۔ کٕہٕنۍ چھَنہٕ گۄڈٕنِچ نٮ۪ماز، کٕہٕنۍ چھَنہٕ پٔتِم نٮ۪ماز، ہر کانٛہہ نٮ۪ماز چھِ مٔنٛزِم نٮ۪ماز۔ یعنی اگر فجر نٮ۪ماز چھےٚ، یہِ چھُ کالہٕ عشاہس تہٕ صُبحن ظہرس درمیان۔ یُس وۄنۍ ظہر چھُ، یہِ چھُ صُبحٲے فجرس تہٕ عصرس درمیان۔ تۄہہِ چھو کتھ فِکرِ تران؟ ہر کانٛہہ نٮ۪ماز چھِ مٔنٛزِم نٮ۪ماز، یعنی رۄبن فرمایو، رۄبن فرمایو، ہر کُنہِ نٮ۪مازِ کٔرِو رٲچھ۔ سۭتۍ کیٛازِ فرماوُن مٔنٛزمہِ نٮ۪مازِ کٔرِو رٲچھ؟ اتھ منٛز کیٛاہ معاملہٕ؟ امہِ منٛز کیٛاہ؟ کینٛژھو لیوٚکھ، دوٚپُکھ، مٔنٛزمہِ نٮ۪مازِ أنٛدرٕ چھِ مُراد دِگر نٮ۪ماز۔ اللہ، دِگر نٮ۪ماز تہِ چھِ الگ فضیلت۔ یتھ نہ شیخ العالم کٲشُر واز خان، شیخنا شیخ العالم شیخ نور الدین نورانی رحمت اللہ علیہ فرماوان، کیٛاہ کرِ تتھ کاہن کرٛہُن جمعہ نمازِ لارُن، یُس اکھ نمازِ دِگر کھیٚیہِ۔ اللہ۔ تٔمِس انسانس کیٛاہ فٲیدٕ دِیہِ گامہٕ پٮ۪ٹھ وسُن شہرس منٛز، ییٚتٮ۪ن جمعہ نماز فرض چھِ، گامو پٮ۪ٹھ یُن أکِس شہرس منٛز جمع گژھُن، یوٗتاہ منزل کرُن، پیدل نیرُن، یِمن کاہن کرٛہُن لارُن تہٕ جمعہ نماز پرٕنۍ باجماعت۔ مگر تٔمِس انسانس کیٛاہ فٲیدٕ دِیہِ یُس اکھ نمازِ دِگر آسہِ قضا کران؟ تلا میانہِ عزیز، اسہِ نا وۄنۍ دِگرٕے یوت قضا گژھان، اسہِ نا فجر تہِ زانٛہہ پوٚرمُت، اسہِ نا فجرٕے یوت، اسہِ نا ظہر تہِ پوٚرمُت، اسہِ نا مغرب تہِ پوٚرمُت، أسۍ ہا شامس شۄنٛگان عشاء نمازِ ورٲے، حتیٰ کہ عشاء نماز ورٲے۔ ییٚلہِ وٕچھو أسۍ اکھ اوٗنٹ آو اکہِ دۄہ در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے آو ژلان ژلان۔ أمِس چھُ مٲلِک پتہٕ اشراق ہٮ۪تھ دوران۔ فرماوان، ییٚلہِ اوٗنٹ ووت، بُتھِ آو کائناتُک سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، یہِ مٲلِک چھُ دوٗرے ونان، اے میانہِ نبی، دوٗر روز، یہِ اوٗنٹ چھُے پاگل گوٚمُت، یہِ چھُ ژٔپۍ دِوان، یہِ چھُ گُدام ژٹان، ژٕ روز حض پتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، مگر نبی روٗد منٛز باغ سڑکہِ کھڑا۔ نبی ژوٚل نہٕ کینٛہہ، سٲری صحابی ژٔلۍ، سٲری ژٔلۍ۔ یُس وتہِ یِوان، تِم ییٚلہِ پاگل اوٗنٹس وٕچھان، تِم چھِ ژلان، أڑۍ ژلان دٔچھِنۍ، أڑۍ ژلان کھووُرۍ، پنُن پان چھُپاوان، مگر میون نبی روٗد منٛز باغ سڑکہِ۔ یعنی زن تہِ چھُ بزبانِ حال میون نبی فرماوان، آ اوٗنٹ سٕنٛدِ مٲلکا، اگر بہٕ تہِ ژلہٕ أمِس جانورس نِش، مےٚ وَن یہِ ہا اوٗنٹ اگر حالہِ دِل وَنہِ، کٔمِس وَنہِ؟ کیازِ میون نبی چھُ تمام زبانہٕ بوزان، میون نبی چھُ جانورن ہٕنٛز بوٗلۍ تہِ سمجھان، میون نبی چھُ زمینی جانورن ہُنٛد تہِ بوزان، آسمٲنی جانورن ہُنٛد تہِ بوزان، درندن ہُنٛد بوزان، سہن تہٕ روٗشۍ کچن ہُنٛد حال چھُ بوزان۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموون، ییٚلہِ اوٗنٹ آو، أمی ترٛٲو پنُن سر نبی صٲبنٮ۪ن پاین تل، فرماوان گوشن تل، نبی پاک بیٖٹھ تام تشریف تھووُکھ پتھر، تامتھ تُل أمۍ پنُن کلہٕ تھوٚد، أمی نیوٗ نبی صٲبنٮ۪ن گوشن تل پنُن سر، أمۍ اوٗنٹن نیوٗ پنُن کلہٕ نبی صٲبنٮ۪ن گوشن مبارکن نِش۔ فرموون، کیٛاہ تام چھُ یہِ اوٗنٹ ونان؟ فرمان، تامتھ گوٚو کھڑا کائناتُک نبی صلی اللہ علیہ وسلم۔ فرماوان، اے اوٗنٹہٕ سٕنٛدِ مٲلکا، اے اوٗنٹہٕ سٕنٛدِ مٲلکا، ژٕ کیٛازِ چھَن یژھان یہِ ذبح کرُن؟ فرمان، عرض کوٚرُن میانہِ محبوب علیہ السلام، اے رۄب سٕنٛدِ ٹاٹھہِ پیغمبر، أمۍ حض ژوٚٹ گُدوم، یہِ حض گوٚو پاگل، لہذا بہٕ نہ حض ترٛاوان نہٕ یہِ زِندٕ کِہیٖنۍ۔ فرماوان، نہ، أمۍ کٔر چٲنۍ شکایت، یہِ چھُ مےٚ دپان، میون مٲلِک چھُ شامس شۄنٛگان عشاء نمازِ برونٛہہ، عشاء نماز چھُنہٕ پران کینٛہہ، عشاء نمازِ ورٲیی چھُ ژلان۔ ادٕ ژٕ کیٛازِ چھُکھ ژلان؟ ادٕ ژٕ کیٛازِ چھُکھ گانہٕ منٛز یہِ گُدوم پنُن ژٹان؟ اے میانہِ محبوب، اوٗنٹ چھُ ونان، اے میانہِ محبوب، ییٚلہِ یہِ بے نماز شۄنٛگ، ییٚلہِ یہِ بے نماز شۄنٛگ، أمِس پٮ۪ٹھ چھُ خداے سُنٛد قہر نٲزِل سپدن وول۔ أمِس پٮ۪ٹھ چھُ خداے سُنٛد قہر نٲزِل سپدن وول۔ لہذا بہٕ چھُس نہٕ یژھان أمِس شخصہٕ سٕنٛدِ اَتھٕ گاسہٕ کھیوٚن کینٛہہ۔ بہٕ چھُس نہٕ یژھان تَتھ گانَس منٛز روزُن، بہٕ چھُس نہٕ یژھان تَتھ جایہِ روزُن، تَتھ آنٛگنَس منٛز روزُن، تَتھ گانَس منٛز روزُن، یَتھ آنٛگنَس منٛز یُتھ ہیوٗ نفر بسان آسہِ، یُس بے نماز آسہِ۔ تلا میانیو عزیزو، نماز ترٛاون والیو، نمازن رٲچھ نہ کرن والیو، بیانہ چھُ کران ذات ذوالجلال حضرت اللہ جل شانہ، فویل للمصلین۔ فرماوان ذات ذوالجلال حضرت اللہ جل شانہ، فرمان وول ٲسِن تِمن نماز گزارن۔ اللہ۔ یہِ چھُنہٕ فویل لتارک المسلمین، اگر فویل لتارک المسلمین آسہِ ہے، گویا وول ٲسِن تِمن یِمو نماز ترٛایہِ۔ تۄہہِ چھو کتھ فِکرِ تران؟ گویا وہو کوٚر رۄبن کمن؟ نماز ترٛاون والٮ۪ن۔ اگر نہ فویل لتارک المسلمین، مصلین اگر آسہِ ہے، یعنی نماز ترٛاون والٮ۪ن ٲسِن وول۔ نہ، یہِ چھُنہٕ تِمن وہو کینٛہہ، یہِ چھُنہٕ تِمن عذاب کینٛہہ، یہِ عذاب چھُ بیان کران رب العالمین تِمن، فویل للمصلین، وول تہٕ افسوس ٲسِن تِمن نمازِ گُزار۔ اللہ، نمازِ گُزارن تہِ چھا وول؟ تی چھُ کران بیان جناب محمد عربی صلی اللہ علیہ وسلم، فرماوان کیازِ وول یا بیٚیہِ جایہِ چھُ آمُت غے، بیٚیہِ جایہِ چھُ آمُت لم لم۔ کٔژ چیٖز گٔے؟ اکھ گوٚو وول، بیٛاکھ گوٚو غے، بیٛاکھ گوٚو لم لم۔ فرماوان یِم چھِ ترٛٮ۪شوَے چیٖز، ترٛٮ۪شوَے ناو تتھ وادی، یۄس وادی جہنمس منٛز چھُ وادی اکھ۔ جہنمس منٛز چھِ واریاہ طبقہٕ، اتھ چھِ واریاہ حصہٕ۔ فرمان، یہِ چھِ سۄ جاے یۄس جہنم کِس ژٔکِس تل چھےٚ، یتھ منٛز جہنمین ہُنٛد پیپ تہٕ رس خوٗن چھُ جمع گوٚمُت۔ فرماوان، أتھۍ طبقس منٛز چھُ یہِ جمع گوٚمُت، یہِ مٲنۍتو، یہِ چھُ جہنمُک ژوٚک اکھ، یتھ منٛز ہیٚرِ یِم جہنمی چھِ، تِہُنٛد سُہ رس، پیپ، پاکھ، خوٗن، یِم بد کردار خاتوٗن، تِہنٛدیو شرمگاہو منٛز یُس پاکھ نیران، سُہ تہِ چھُ تٔتھۍ منٛز جمع گوٚمُت۔ فرماوان، یہِ چھِ سۄ وادی، یہِ چھِ سانہِ گٹھِچ وادی، یہِ چھِ تِمن سانپن تہٕ تِمن سرپھن تہٕ بِچن ہٕنٛز وادی، یہِ چھِ سۄ وادی۔ فرماوان، یتھ منٛز سرپھ ازدہا چھِ ییٖتیٛاہ بٔڑۍ، یِم اگر اکھ گُرۍ سوار دۄہس پکہِ، اکھ گُرۍ سوار، تیز رفتار گُرۍ سوار اگر دۄہس پکہِ، یوٗتاہ سُہ منزلہٕ طے کرِ، تیٖتیٛاہ زیٖٹھۍ چھِ یِم سرپھ۔ موٚٹۍ کۭتیٛاہ چھِ؟ ییٖژاہ اکھ حاملہ اوٗنٹِنۍ چھِ موٚٹ آسان، تیٖتیٛاہ چھِ یِم سرپھ موٚٹۍ۔ یِمنٕے ہٕنٛز چھِ وادی، یتھ وادی غے، یتھ وادی لملم چھِ ونان۔ فرماوان، یہِ کمن خٲطرٕ؟ تی کران بیان۔ اور فرماوان، یہِ وادی کیٛاہ چھِ؟ فرماوان، یہِ چھِ تیٖژاہ خطرناک وادی، یہِ چھِ تیٖژاہ خطرناک وادی۔ فرماوان، یُس یہِ جہنم چھُ، سورُے جہنم، سُہ چھُ دۄہس منٛز 400 لٹہِ خدایس نجات منگان، خدایا، مےٚ دِ امہِ وادی نِش نجات۔ یعنی ییٚمہِ وادی نِش جہنم تہِ نجات منگہِ دۄہس منٛز 400 لٹہِ۔ کٔژِ لٹہِ؟ جہنم چھُ منگان تمہِ وادی نِش رۄبس نجات، رۄبا مےٚ دِ تمہِ وادی نِش نجات، یۄس یہِ لملمٕچ وادی چھِ، یۄس یہِ گیِچ وادی چھِ، یۄس یہِ وٲلٕچ وادی چھِ۔ فرماوان، یی کران بیان کائناتُک نبی، تۄہہِ چھوا پتہ اتھ منٛز کُس انسان گژھِ؟ فرماوان، سُہ انسان یُس نماز گُزار آسہِ مگر نمازن آسن نہٕ رٲچھ کٔرمٕژ کینٛہہ۔ یعنی أمۍ آسہِ فجر پوٚرمُت ظہرس منٛز، أمۍ آسہِ ظہر پوٚرمُت ییٚلہِ ٹایما میوٗل، أمۍ آسہِ عشاء پوٚرمُت وَلہٕ ییٚلہِ ٹایم میلہِ، نہ مسجدِ گژھُن، نہ امام سٕنٛز اقتدا، نہ وقتٕچ پابندی۔ اللہ۔ ییٚلہِ نہٕ یِمن چیٖزن ہٕنٛز پابندی أمۍ کٔر کِہیٖنۍ، أمۍ پٔر نٮ۪ماز، مگر نٮ۪ماز کٔرٕن نہٕ قٲیِم کینٛہہ۔ ییٚلہِ نہٕ أمۍ نٮ۪ماز قٲیِمٕے کٔر، تی کرن بیان محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، یہِ شخص آسہِ أتھۍ وٲلٕچہِ وادی اندر، أتھۍ گیِچہِ وادی اندر، أتھۍ لملمچہِ وادی اندر۔ مگر یہِ ہا گوٚو سُہ، ییٚمۍ نٮ۪ماز پٔر، مگر وقتس پٮ۪ٹھ کٔرٕن نہٕ ادا۔ وقتٕچ نٮ۪ماز چھے تختس اندو، وقتٕچ نٮ۪ماز چھے بندگی۔ یہِ کیٛاہ گوٚو؟ یعنی وقتٕچ نٮ۪ماز چھے تَمی آیہِ، ییٚمہِ آیہِ یہِ چھان چھُ أکِس پچہِ رنٛدٕ دِوان۔ اگر یہِ مل آسہِ یَتھ پچہِ کھوٚتمُت، مگر ییٚلہِ چھان چھُ رنٛدٕ اَتھ دِوان، یہِ چھُ صاف تہٕ شِفاف گژھان، چھُنہ گژھان؟ یا گژھان چھا؟ یہِ چھُ صاف تہٕ شِفاف گژھان۔ مگر یُس سا یہِ وقتس پٮ۪ٹھ نٮ۪ماز کرِ ادا، یہِ گوٚو یِہوٚے چھانہٕ سُنٛد پچہِ رنٛدٕ دیُن۔ تی چھُ کران بیان محمد رسول اللہ۔ فرمان حضرت سلمان فارسی کران بیان۔ فرمان اکھ دۄہا چھُ، اکھ دۄہا بنیو۔ فرمان بہٕ ہسا درٛاس، نبی رحمت صلی اللہ علیہ وسلم چھُ تشریف نِوان تہٕ بہٕ درٛاس پتہٕ پتہٕ نبی رحمتس۔ بخاری مسلمٕچ روایت چھِ۔ فرمان بہٕ درٛاس أکِس جایہِ وٲتۍ، مگر ہردُک چھُ سیٖزن۔ ہردُک چھُ سیٖزن، سُہ سیٖزن چھُ یتھ سیٖزنس منٛز کُلٮ۪ن چھُ پن پٮ۪وان ؤسۍ، یِہوٚے سیٖزن چھُ، یعنی أزیُک سیٖزن لگ بگ چھُنہ۔ فرماوان یِہوٚے سیٖزنا چھُ، فرماوان نبی رحمت چھُ برونٛہہ برونٛہہ تشریف نِوان، بہٕ تہِ گوس پتہٕ پتہٕ غلام نبی رحمتس پتہٕ صلی اللہ علیہ وسلم۔ فرماوان أکِس جایہِ وٲتۍ، کُل اکھ چھُ بٕتھِ، اتھ کُلِس کٔر أکِس لنجہِ تھپھ رسول کریٖمو، اتی دِژہس دٕنن، اتھ پیوٚو سورُے پن ؤسۍ، اتھ ہریو یہِ پن، چھُنہ ظٲہِر، ہردس منٛز چھُنہ پن پٮ۪وان ؤسۍ، اتھ اوس کیٛاہ تام پن اتھ لنجہِ، أمۍ دِژ، نبی رحمت دِژ دٕنن اتھ تہٕ اتھ پیوٚو یہِ پن ؤسۍ۔ فرمان نبی رحمتو فرمو، اے سلمان فارسی رضی اللہ تعالیٰ عنہ، ژٕ وَن یتھ کُلِس یتھ لنجہِ روٗدا پن؟ نہ حض میانہِ محبوب، یتھ ییٚلہِ دٕنن دِن، اے سلمان، یتھ ییٚلہِ دٕنن دِژ مےٚ، یتھ روٗدا پن پٮ۪ٹھ؟ نہ حض میانہِ محبوب علیہ السلام۔ فرماوان، اے سلمان، یِتھے پٲٹھۍ چھِ تٔمِس شخصس گۄناہ پٮ۪وان ؤسۍ، یُس نٮ۪مازِ پٮ۪ٹھ نٮ۪ماز چھُ حفاظت کران، یُس نٮ۪مازِ پٮ۪ٹھ نٮ۪ماز چھُ پران، یُس فجر ییٚلہِ پران چھُ، تَمہِ پتہٕ چھُ قٲیِم روزان ظہرس تام، یُس ظہر پران قٲیِم چھُ روزان دِگرس تام، یُس دِگر پران قٲیِم روزان مغربس تام، یُس مغرب پران قٲیِم روزان عشاءس تام، یُس عشاء پران مگر اَمہِ پتہٕ چھُ شۄنٛگان، آرام چھُ ترٛاوان، انتظارس چھُ روزان، کر واتہِ فجر تہٕ بہٕ کرٕ فجر ادا۔ غٲفِل چھُنہٕ گژھان نٮ۪مازو نِش۔ یُس انتظارس چھُ روزان، کر واتٮ۪م رۄب سُنٛد، کر کرِ رۄب سُنٛد مؤذن، کر پرِ اذان، حی علی الصلاۃ، حی علی الفلاح، ول سا پر سا نٮ۪ماز، حی علی الفلاح، ول سا کامیٲبی کُن، ول سا نٮ۪مازِ کُن، ول سا کامیٲبی کُن۔ کر پرِ فجرٕچ اذان یہِ مؤذن، الصلاۃ خیر من النوم۔ ول سا اے غافل انسانو، ول سا اے شۄنٛگمٕتۍ انسانو، یہِ نٮ۪ماز چھے نیٚنٛدرِ کھۄتہٕ بہتر۔ بہرحال میانیو عزیزو، یُتُے یوت نہٕ کینٛہہ، فرماوان بیان چھُ کران جنابِ محمد عربی صلی اللہ علیہ وسلم، فرماوان، اے میانیو صحابیو، مےٚ دیٖتو جواب، اگر اکھ شخص آسہِ یِہوٚے کرِ أکِس نہرِ منٛز دۄہس منٛز پانٛژِ پھِرِ سرٛان۔ کٔژِ پھِرِ؟ دۄہس منٛز کرِ پانٛژِ پھِرِ سرٛان، مگر یہِ نہر آسہِ، یہِ آسہِ آبہٕ کۄل آسہِ وسان، کم آب آسہِ نہٕ کینٛہہ، اتھ آسہِ ڈنٛجہِ پیٹہِ آب، یِہوٚے آسہِ سٔنۍ کۄل۔ أتھۍ منٛز کرِ اکھ انسان دۄہس منٛز پانٛژِ پھِرِ سرٛان۔ اہن حظ یا رسول اللہ، اے میانیو صحابو، مےٚ ؤنِو، تُہنٛدِس جسمس پٮ۪ٹھ روزیا مل؟ نہ حظ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، یِہوٚے چھِ مثال تٔمۍ سٕنٛز، ییٚمۍ پانٛژھ وقت نماز کٔر پننِس وقتس پٮ۪ٹھ ادا۔ مگر میانیو عزیزو، اسہِ ہا ترٛوو یِہوٚے وظیفہٕ، اسہِ ہا ترٛوو یِہوٚے وظیفہٕ۔ أسۍ ہا بنے نام نہاد پیٖر، أسۍ ہا بنے نام نہاد درویش، اسہِ ہا لوگ گٮ۪وُن، اسہِ ہا کٔر گٮ۪ونٕچ محفل رٲتۍ راتس، مگر فجر پوٚر نہٕ پننِس وقتس پٮ۪ٹھ، کوٚر نہٕ ادا۔ اے میانہِ گٮ۪ون والیو، اے میانہِ تٔمِس، اے صوفی بزرگا، پننِس پانس صوفی ونن والیا، اے چرسہٕ سگریٹ چنہٕ والیا، اے چرسہٕ تموک چنہٕ والیا، لوٗکا چھاکھ اصلہٕ نِشن ڈالان، لوٗکا چھاکھ نبی سٕنٛز شریعت نِشن ڈالان۔ مےٚ وَن کیٛاہ جواب دِکھ، ییٚلہِ ژےٚ قبرِ منٛز کھڑا گژھی برونٛہہ کنٮ۪ن محمد رسول اللہ۔ لُکن اوس ژےٚ پٮ۪ٹھ اعتماد، لُکا ٲسۍ ژےٚ نِش عقیٖدن یِوان، دَپان اوس، یہِ چھُ اِنسان، یہِ چھُ بہتریٖن اِنسان، یہِ چھُ باشریعت تہٕ باطریٖقت اِنسان، مگر ژےٚ کَتھ تھوٚوُتھ طریٖقت ناو؟ نماز ترٛاوٕنۍ گٔیا طریٖقت؟ نبی صٲبنہِ شریعتس خش کرُن گٔیا طریٖقت؟ یہِ کۄس طریٖقت چھےٚ؟ یہِ چھےٚ شیطانیت، شیطانیت۔ اتہِ چھِ پردٕ پتہٕ وۄتھان، اتہِ چھُ یِوان ظٲہِر بٲطِن اتھِ۔ تتھ کُن گژھِ نہٕ گژھُن، تتھ کُن گژھِ نہٕ گژھُن۔ یہِ اوس سُہ ظٲہِر بٲطِن ونان، ہُہ بُمہٕ سادوٗ تہِ۔ سُہ تہِ اوس نا ظٲہِر بٲطِن ونان؟ ہاں؟ مگر میانہِ عزیٖز، یُس ہا ژٕ یہِ ظٲہِر بٲطِن ونان چھُکھ، امہِ کھۄتہٕ کمال ہا چھُ مومنہٕ سٕنٛدِس نالانس۔ مگر گژھِ مومِن آسُن۔ دیُت نا امیر کبیرن ثٲبت کٔرِتھ؟ بُمہٕ سادوَن کیٛاہ کوٚر؟ ییٚلہِ بحث مباحثہٕ لوٚگ، یہِ وُڈیو۔ ییٚلہِ نا وۄنۍ ناکام گوٚو، یہِ کوٚت گوٚو؟ یہِ وُڈیو آسمانس منٛز۔ امیر کبیر علیہ رحمن کیٛاہ کوٚر؟ أمۍ سوٗز پنٕنۍ کھرٛاو، پنُن نالان۔ ییٚمۍ نالانن سُہ ہیٚرِ پٮ۪ٹھے ٹاس ون ٹاس ون پتھر ووٚن۔ دوٚپنس، "ژٕ کوٚت کھسکھ ہیوٚر؟ کُفُر کوٚت کھسہِ ہیوٚر؟ ہاں؟ کُفُر کوٚت کھسہِ ہیوٚر؟" یہِ چھَنہٕ کُفرٕ سٕنٛز جاے ہیٚرِ، یہِ چھِ پاک جاے، یہِ چھِ پاک مومنہٕ سٕنٛدِ خٲطرٕ۔ تہٕ بہرحال میانیو عزیٖزو، نمازن کٔرِو حفاظت۔ تِکیٛازِ فرماوان جناب محمد عربی صلی اللہ علیہ وسلم فرماوان، تۄہہِ چھُوا یاد، تۄہہِ چھُوا معلوٗم، یُس سا یہِ بے نماز آسہِ، یُس نہٕ نمازن حفاظت کرِ کینٛہہ۔ اکھ ہا گوٚو نماز ترٛاوَن وول، یہِ گوٚو اَمہِ پتہٕ وٕچھُن، ییٚمۍ بالکل انکارٕے کوٚر۔ سُہ کتھ زُمرس منٛز یِیہِ، سُہ وٕچھو اَمہِ پتہٕ۔ مگر گۄڈٕ گوٚو ییٚمۍ نمازِ کوٚر، ییٚمۍ نماز پٔر تہٕ مگر حفاظت کٔرٕن نہٕ کینٛہہ۔ فرمووُکھ، 15 عذابن منٛز چھُس گرفتار کران ربِ کائنات۔ کٔژن عذاب؟ اللہ۔ 15 عذابن منٛز چھُس گرفتار کران محمد رسول اللہ۔ 15 عذاب چھِ حدیثس منٛز آمٕتۍ، مگر راوین کٔرۍ 14 عذاب بیان۔ کٔژ عذاب؟ روایتن منٛز چھِ آمٕتۍ، 15 عذابن منٛز چھُس گرفتار کران محمد عربی۔ الفاظ چھِ مےٚ، مگر راوین ییٚلہِ وۄنۍ یِم گٔنٛزرٲے، کُس کُس عذاب، تیٚلہِ چھِ یِوان 14 عذاب۔ کٔژ؟ فرماوان، پانٛژھ عذاب گٔے تِم، یِم أمِس دُنیاہسٕے منٛز گۄڈٕ یِوان چھِ۔ ترٛےٚ عذاب گٔے تِم، یِم موتہٕ وِزِ یِوان چھِ۔ ترٛےٚ عذاب گٔے تِم، یِم أمِس قبرِ منٛز یِوان چھِ۔ ترٛےٚ عذاب گٔے تِم، یِم أمِس محشر کِس مٲدانس منٛز یِوان چھِ۔ اللہ فرماوان، 15 عذابن منٛز چھُس گرفتار کران ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ کٔمِس؟ یُس نمازِ منٛز سستی کرِ، سستی۔ بہرحال، یہِ کرو بیان امہِ برونٛہہ۔ کیٛاہ فرماوان شیخنا شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ؟ فرماوان، وقتٕچ نماز چھے تختس رندو۔ أتھۍ ضمنس منٛز زٕ حدیث پاک، ہا؟ یعنی رنٛد چھُ أمِس تَمہِ آیہِ لگان، ییٚمہِ آیہِ یِتھ پٲٹھۍ یہِ کُلِس یہِ پَن چھُ پٮ۪وان ہردٕ کِس سیٖزنَس منٛز، ییٚلہِ زیٖر دِموس، یہِ پٮ۪وان ؤسۍ، یِتھَے پٲٹھۍ چھُ أمِس گۄناہ پٮ۪وان صاف تہٕ شفاف رب العالمین۔ وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، یِہے چھِ حقیقی بندگی۔ یِہے چھِ حقیقی بندگی۔ کیازِ؟ ییٚمہِ ساتہٕ ژےٚ نمازِ ہُنٛد وقت آسہِ، اَمہِ ساتہٕ آسی ژےٚ دُکانس پٮ۪ٹھ گاہک پیاران۔ اَمہِ ساتہٕ آسہِ أمِس دُکاندارس گاہک پیاران، یپٲرۍ آسہِ نمازِ ہُنٛد وقت۔ ایٖمانا چھُ یِہوٚے، ژےٚ چھُے أمِس گاہکس دَپُن، "نیر واپس، مےٚ چھُے گۄڈٕ پنُن مٲلِک بُلاوان، گۄڈٕ کرن بہٕ سُہ مٲلِک رٲضۍ، اَدٕ دِمے بہٕ ژےٚ سودا۔" مگر نہ، نہ، ژٕ کتہِ مانکھ یہِ؟ ژےٚ چھُے نا دُکانٕے بنوومُت پنُن سورُے۔ اگر نہٕ مےٚ یہِ دُکان آسہِ ہا، بہٕ کیٛاہ کھٮ۪مہٕ؟ اگر نہٕ مےٚ یہِ اولاد آسہِ ہا نوکری کران، تہٕ بہٕ کیٛاہ کھٮ۪مہٕ ہا؟ چھُنہ یی سمجھ گژھِ؟ اگر نہٕ بہٕ ہۄ کٲم کرٕ تہٕ بہٕ کیٛاہ دِمہٕ عیالس؟ ژےٚ چھُے نہٕ تٔمِس خۄدایس پٮ۪ٹھ بھروسے، ییٚمۍ خۄداین مریم علیہ السلامس ونٛدُک مٮ۪وٕ رٮ۪تہٕ کٲلِس دیُت۔ رٮ۪تہٕ کالیُک مٮ۪وٕ دیُت ونٛدس تہٕ ونٛدُک مٮ۪وٕ دیُت رٮ۪تہٕ کالس۔ واللہ یرزق من یشاء بغیر حساب۔ سُہ خۄدا چھُ سُے یُس رزق چھُ عطا کران، ییٚمِس یژھان تٔمِس چھُ بے حساب رزق عطا کران، تٔمِس چھُ ذرایعو ورٲے رزق عطا کران۔ یہِ چھے آزمٲیش، یہِ چھُ امتحان، یِہوٚے چھِ ایٖمانٕچ گٔر، یِہوٚے چھے ژےٚ کہاوٹ دُنیاہس اندر۔ اگر ژےٚ ییٚمہِ ساتہٕ دُکان بنٛد کوٚرُتھ، ژےٚ کوٚرُتھ توکل پننِس خۄدایس پٮ۪ٹھ، اور ژٕ تھاو یقیٖن، ییٚلہِ ژٕ أمِس گاہکس دپکھ، "ژٕ نیر، بہٕ پرے گۄڈٕ نٮ۪ماز"، نٮ۪ماز پٔرِتھ ییٚلہِ یِکھ، ژےٚ سوزی خۄداوندِ کریٖم أمۍ سٕنٛدِ کھۄتہٕ زیادٕ خریٖدار۔ مگر بھروسہٕ کتھ پٮ۪ٹھ چھُ کرُن؟ توکل بر الا اللہ۔ ییٚلہِ ژٕ توکل کرن وول بنکھ برذاتِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ مگر اکھ عذاب چھُے ژےٚ یِہوٚے، أمِس انسانس فرماوان، یُس یہِ نمازِ رٲچھ کرِ نہٕ کینٛہہ، یُس یہِ دُکان بنٛد کرِ نہٕ کینٛہہ، یُس یہِ اَمہِ ساتہٕ پنُن کارٕبار بنٛد کرِ نہٕ کینٛہہ، یُس اَمہِ ساتہٕ پنُن یہِ ہیوٚن تہٕ کٕنُن بنٛد کرِ نہٕ کینٛہہ، یہِ دپہِ، "نہ، گۄڈٕ کرٕ بہٕ یہِ کٲم، یوٚت کال ژلہِ، یوٚت کال نیرِ وقت نمازِ ہُنٛد۔" اگر ژےٚ اتھ غلطی منٛز روٗزُکھ، تی فرماوان ذات جنابِ محمد عربی صلی اللہ علیہ وسلم فرماوان، ییٚمۍ نہٕ نمازِ حفاظت کٔر کینٛہہ، سُہ آسہِ قیامتُک دۄہ سپدِ تٔمۍ سُنٛد حشر ہامانس سۭتۍ، فرعونس سۭتۍ، امیہ بن خلفس سۭتۍ۔ مفسرینو کوٚرُس شرح، شارحینو کوٚرُس شرح۔ امیہ بن خلفس سۭتۍ کٔمِس سپدِ قیامت کہِ دۄہ حشر؟ یعنی کُس آسہِ حشر، معنی گوٚو کُس آسہِ قیامتٕکۍ دۄہ أمِس امیہ بن خلفس سۭتۍ؟ دپان امیہ بن خلف اوس مکُک بوٚڑ بارٕ تاجر۔ کیٛاہ اوس؟ یہِ اوس مکُک اکھ نامور تاجر۔ فرمان أمِس سۭتۍ آسہِ حشر تٔمِس دُنیہکِس تاجرس، ییٚمۍ تجارت کوٚر تتھ وقتس، یتھ وقتس منٛز نماز ادا ٲس۔ أمِس فرعونس سۭتۍ آسہِ قیامتُک دۄہ وقتُک سُہ حٲکِم، یُس حکوٗمتس پٮ۪ٹھ بِہِتھ آسہِ، لُکن ہٕنٛدۍ مسلہٕ آسہِ حل کران، لُکن آسہِ حُکم جٲری کران، مگر تختس پٮ۪ٹھ آسہِ بِہِتھ، یپٲرۍ واتہِ نمازِ ہُنٛد وقت، نماز روزٮ۪س نہٕ یاد کینٛہہ، أمِس بنہِ یہِ پوسٹ، أمِس بنہِ یہِ کُرسی، یہِ بنہِ أمِس رُکاوٹ نماز نِش۔ فرماوان قیامتُک دۄہ آسہِ أمِس فرعونس سۭتۍ۔ تُہۍ چھِو کتھ فِکرِ تران؟ أمِس ہامانس سۭتۍ کٔمِس آسہِ قیامتُک دۄہ حشر؟ فرماوان وقتہٕ کِس تٔمِس وکیٖلس، وقتہٕ کِس تٔمِس ججس، یُس جج لُکن فٲصلہٕ دِوان چھُ، حقس تہٕ بٲطلس درمیان چھُ یِمن فرق دِوان کٔرِتھ، یُس لُکن یہِ مسلہٕ چھُ بوزان، یورٕ واپس فٲصلہٕ دِوان چھُ۔ مگر اگر أمِس اتھ دوران نماز وٲژ، اگر نہٕ أمۍ نمازِ کٔر حفاظت کینٛہہ، فرماوان قیامتُک دۄہ آسہِ أمِس ججس، وۄنۍ نہٕ ججی یوت کینٛہہ، تٔمِس زِٹھِس، یُس فٲصلہٕ آسہِ اَمہِ وقتہٕ کران، ییٚمِس یِم فٲصلہٕ آسن آمٕتۍ پُشراونہٕ، یُس پنچایت آسہِ بنیومُت دُنیاہس اندر، مگر أمۍ کوٚر تتھ وقتس منٛز پنچایت، یتھ وقتس منٛز أمِس نماز ٲس ادا کرٕنۍ، أمۍ ترٛٲو نماز، گۄڈٕ دِژٕن زیادٕ فوقیت یِمنٕے پنچایتن، یِمنٕے فتنن فسادن منٛز دِتُن وۄٹھ بٔرِتھ، مگر نمازِ کٔرٕن نہٕ حفاظت کینٛہہ۔ فرمان أمِس آسہِ قیامتُک دۄہ حشر أمِس ہامانس سۭتۍ۔ اللہ تعالیٰ دِیِن نجات، اللہ تعالیٰ دِیِن نجات۔ تِکیٛازِ دُنیاہس منٛز یُس یتھ طریٖقس پٮ۪ٹھ پوٚک، یُس ییٚمۍ سٕنٛدِس طریٖقس پٮ۪ٹھ پوٚک، قیامتُک دۄہ وۄتھِ تٔمۍ سٕے سۭتۍ۔ یُس ؤلین ہٕنٛدِس طریٖقس پٮ۪ٹھ پوٚکمُت آسہِ، سُہ کمن سۭتۍ وتھِ؟ أسۍ چھِ سٲری دستگیٖری، انشاءاللہ، چھِنہ دستگیٖری؟ ؤلین مانن وٲلۍ چھِنہ سٲری؟ مگر یۄس اَسہِ ؤلیو تعلیٖم دِژ، تتھ پٮ۪ٹھ تہِ کرو انشاءاللہ عمل۔ ہاں، سیدنا غوث الاعظم رضی اللہ تعالیٰ عنہ۔ اتہِ درٛاے نا پیٖر، پیٖر چھُنا، پیٖرن ہُنٛد پیٖر چھُنا غوث الاعظم، پیٖرانہِ پیٖر چھُنا؟ یِمو چھا کُنہِ جایہِ نماز نہ پرن وٲلِس جاے دِژمٕژ؟ کیٛاہ سا دِژمٕژ؟ آ، یہِ تھٲیزیو خیال۔ یہِ نہٕ کانٛہہ دیٖوٕ غلط کتھ ونِوٕ کنس منٛز، دپِو تُہۍ ہسا لاگ گٮ۪وَن محفل تہٕ چٲنۍ مسلہٕ گژھن حل۔ نہ، یہِ چھُے غلط، یہِ چھُے غلط۔ میانہِ ٹاٹھیا، مےٚ وَن یوٗتاہ دَب نہ، ژٕ مہٕ کھَس ووس کینٛہہ، بہٕ کھَسٕے نہٕ، مگر بہٕ وَنَے کَتھ مُسلہٕ تُلِتھ۔ یہِ نہٕ تِہِنٛدِس تَتھ پھنٛد بٲزی منٛز یِکھ، سۄ چھے شیطٲنیت۔ شریعت کِس دامنَس کر تھپھ، کامیاب چھُ۔ شریعتَس پٮ۪ٹھ پَکھ، کامیاب چھُ۔ ٹھیٖک چھا؟ سانہِ خٲطرٕ چھُ شریعت تہِ محمد رسول اللہ، طریٖقت تہِ محمد رسول اللہ۔ کٔروا سٲری اَتھ پٮ۪ٹھ عمل انشاءاللہ؟ عمل کٔروا؟ یُس یہِ دُکاندار یا باقٕے پیشہٕ وول یا باقٕے زمیٖندار اَمہِ ساتَن کاربار کَرِ، مگر دَپہِ نہ سا، بہٕ کَرٕ گۄڈٕ یِہوٚے کٲم، تَمہِ پَتہٕ پَرٕ نٮ۪ماز۔ گۄڈٕنیُک عذاب یُس دُنیٲوی پانٛژھ عذاب، یِم کَرٕ بہٕ اِنشاءاللہ دوٚیمِس خطبَس منٛز بیان۔ یُس گۄڈٕنیُک عذاب أمِس دُنیاہَس منٛز چھُنہ، سُہ گوٚو یی، یِمو چھُ باسان بہٕ زینہٕ مال، بہٕ زینہٕ۔ دُکاندار ژور اگر آسَن، ترٛےٚ ژاے کوٚت؟ مسجد۔ ہُمن ترٛٮ۪ن ہٕنٛدۍ خریٖدار کُس چھُ وۄنۍ یِوان؟ یِہوٚے اکھ نہٕ ظٲہِر، مےٚ چھُ باسان، ہے، بہٕ آسہٕ نہٕ مسجد، بہٕ پرٕ نہٕ نٮ۪ماز وقتس پٮ۪ٹھ، بہٕ پرٕ ژیٖرۍ پہمتھ۔ ہاں؟ بہٕ نِمکھ ہُمۍ سُنٛد خریٖدار تہِ۔ أمِس کیٛاہ ظٲہری طور باسان؟ مےٚ لوٚب مال، مےٚ زیوٗن زیادٕ۔ چھُنہ باسان؟ مگر فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو گۄڈٕنیُک عذاب چھُ أمِس دُنیاہَس اندر یی، أمِس چھُ اللہ تعالیٰ تنگی کران نٲزِل۔ وۄنۍ کتھ سا لگہِ وۄنۍ ہُم خریٖدار؟ یِمو چھُ مالٕچ تنگی کران رب العالمین، تنگی۔ یِمو چھُ باسان مےٚ نیوٗ زیادٕ، مگر اللہ تعالیٰ چھُ أمِس تِژھ بٮ۪مٲرۍ کران مسلط، تیُتھ عذاب کران مسلط، یہِ سورُے زیوٗنمُت چھُ أکسٕے اندس گژھان، بیٚیہِ چھُ فٲیدَے نیران۔ تۄہہِ چھو کتھ فکرِ تران؟ لہذا میانیو عزیزو، اگر واقعی اسہِ رب سٕنٛدیو عذابو نِش بچُن چھُ، اسہِ چھُ گۄڈٕ رب سُنٛد فرمان بردار بنُن۔ أسۍ ییٚلہِ رب سٕنٛدۍ فرمان بردار بنو نا، اللہ تعالیٰ مُژراوِ سانہِ خٲطرٕ رزقٕکۍ دروازٕ تپٲرۍ، یپٲرۍ نہٕ اَسہِ وہمہٕ گُمان آسہِ۔ چھا صحیح؟ لہذا تھٲیِو پوٗرٕ یقیٖن خۄدایَس پٮ۪ٹھ تہٕ بیٚیہِ خۄداے سٕنٛدِس رسوٗلَس پٮ۪ٹھ، تِکیٛازِ کٲفی چھُ سانہِ خٲطرٕ خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل۔ یہِ اَسہِ وعدٕ کوٚر خۄدایَن تہٕ بیٚیہِ خۄداے سٕنٛدۍ رسوٗلَن، تٔتھۍ منٛز چھُ فلاح، تٔتھۍ منٛز چھِ کامیٲبی۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ مےٚ چھِ پوٗرٕ اُمید انشاءاللہ الرحمن یِمَن ارشادَن پٮ۪ٹھ کٔرِو تُہۍ پوٗرٕ عمل، تِکیٛازِ بہٕ چھُس میون جملہٕ یہِ، چاہے گۄنٛڈٕکۍ چھِ ییٚتہِ، چاہے واسِک چھِ، چاہے رکھواسی چھِ، ہر کٲنٛسہِ، یہِ چھُنہٕ أکِس مخصوٗص طبقس واز کینٛہہ، ٹھیٖک چھا؟ یا سوشل میڈیا ذٔریعہٕ کانٛہہ چھُ بوزان، ہر أکِس چھِ نصیحت۔ چھا صحیح؟ لہذا چھِ واتان ژۄپٲرۍ، ژۄپٲرۍ چھِ واتان انفارمیشن، مسجد چھِ خٲلی آسان۔ میانیو عزیزو، ییٚلہِ سانہِ مسجد خٲلی روزن نا، گۄڈٕنیتھ گژھِ قیامتُک دۄہ اَسہِ دعوا گیری یِہوٚے مسجد، یتھ اَسہِ لچھِ بوٚد رۄپیہِ لوگ، یتھ أسۍ کوٗشِش کر، رنگ کرو، روغن کرو، مگر قسم بخدا مسجد چھنہٕ امہِ سۭتۍ خۄش گژھان۔ ہاں، شان، یہِ چھِ شان۔ سٲنۍ عبادت خانہٕ گژھن آسٕنۍ سدا، یِم گژھن سۄنہٕ سۭتۍ ؤلِتھ آسٕنۍ، تتھ چھُنہٕ انکار۔ مگر اصل چیٖز چھُ زیور، ییٚلہِ وٕچھو أسۍ، ییٚمہِ سۭتۍ مسجد چھِ خۄش گژھان، ییٚمہِ سۭتۍ قیامتٕکۍ دۄہ مسجد تہِ اَسہِ شفاعت کرِ، سۄ گٔے نماز۔ أسۍ واتو مسجد پانٛژن ٹایمن، نمازن کرو حفاظت، تہٕ مسجد تہِ گژھِ تمہِ سۭتۍ خۄش، تاکہِ سانہِ خٲطرٕ کرِ قیامتٕکۍ دۄہ مسجد تہِ شفاعت انشاءاللہ۔ اور اگر نہٕ کانٛہہ شخص مسجد ووت، أمۍ سٕنٛدِ خٲطرٕ چھُ بد دعا یہِ مسجد کرٕنۍ۔ ہے، سورُے ہا گژھِ رد، مسجد ہُنٛد بد دعا گژھِ رد؟ ہاں، لہذا پوٗرٕ تھاو بہٕ یقیٖن انشاءاللہ۔ اَڑٮ۪ن وقتن چھَنہٕ مسجدن منٛز بانگ تہِ گژھان کِہیٖنۍ، چاہے سُہ ووس چھا، رکھٕ ووس چھا، گوٚنٛڈ چھا، یا کانٛہہ جاے چھِ۔ تۄہہِ چھو پتہ تہِ، مےٚ چھَنہٕ وننٕچ ضروٗرت۔ مگر کِتھ پٲٹھۍ چھُ یہِ، کِتھ پٲٹھۍ چھُ تۄہہِ آرام یِوان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ سانٮ۪ن مسجدن منٛز بانگ چھِ گژھان؟ المیہ چھُ، سونٛچنٕچ چھِ کَتھ۔ بہٕ تھاوٕ پوٗرٕ یقیٖن انشاءاللہ سٲری بنن باصلات انشاءاللہ۔ بنوا سٲری انشاءاللہ؟ یا اللہ از کر سانٮ۪ن گۄناہن عفو۔ یا اللہ از کر سانٮ۪ن تمام گۄناہن عفو۔ رۄبا، یِم اَسہِ غفلتس منٛز نٮ۪ماز چھُٹے، رۄبا، از چھِ منٛگان، از کر تِمن معاف۔ رۄبا، سانٮ۪ن عرضین کر دستخط۔ رۄبا، سانٮ۪ن عرضین کر دستخط۔ رۄبا، سٲنِس رزقس کر وسعت۔ رۄبا، از دِ پننہِ قہر نِش نجات۔ رۄبا، پننہِ غضبہٕ نِش نجات۔ رۄبا، ییٚمہِ مسجد ہٕنٛدِ غضبہٕ نِش نجات۔ سانیو کرتوٗتو چھِ اَسہِ مسجد تہِ گٔمٕژ غضبناک۔ رۄبا، آز چھِ منٛگان ییٚمہِ مسجد ہٕنٛدِ غضبہٕ نِش نجات۔ رۄبا، پننہِ آزمٲیشو نِش نجات۔ رۄبا، نبی صٲبنہِ غضبہٕ نِش نجات۔ اَسہِ چھُ پننیو کردارو سۭتۍ ناراض کوٚرمُت محمد رسول اللہ۔ رۄبا، آز چھِ منٛگان نبی صٲبنہِ ناراضگی نِش نجات، نبی صٲبنہِ غضبہٕ نِش نجات۔ رۄبا، قرآن مجید کہِ غضبہٕ نِش نجات۔ رۄبا، قرآن مجید کہِ غضبہٕ نِش نجات۔ رۄبا، چھِ منٛگان کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ول حیہُک لباس، تِم تہِ بناوُکھ باصلات۔ سانٮ۪ن گرن ہٕنٛز خاتوٗن بناوُکھ باصلات۔ یا اللہ، سانٮ۪ن گرن ہٕنٛز خاتوٗن بناوُکھ باصلات۔ رۄبا، تِمن کر تہٕ رُت ہدایت۔ رۄبا، تِمن کر پوشوُن ہدایت۔ یتھ جماعتس رُت ہدایت۔ رۄبا، بزرگن کر ایمان کامل عطا۔ یا اللہ، کۄٹھٮ۪ن ہُنٛد ہوش تہٕ أچھن ہُنٛد گاش، دٮ۪ماغُک توازن تھاوُکھ صحیح سلامت۔ اَسہِ تہِ تھاو مرنہٕ کِس دمس تام دٮ۪ماغُک توازن صحیح سلامت۔ رۄبا، سون خٲتمہٕ کٔرۍ زِ ایٖمانس پٮ۪ٹھ، سون خٲتمہٕ کٔرۍ زِ اسلامس پٮ۪ٹھ۔ رۄبا، کۭتیاہ چھِ بے اولاد، رۄبا، بے اولادن سوز نیک اولاد۔ رۄبا، بے اولادن سوز نیک اولاد۔ یِمن چھِ اولاد سوٗزِتھ، تِمن ہاو بہار۔ اَسہِ ہاو پننٮ۪ن اولادن ہُنٛد بہار۔ سٲنۍ اولاد تھاوُکھ بصحت و سلامت، تِمن کر پوشوٕنۍ یٲری، اَسہِ تہِ کر پوشوٕنۍ یٲری۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ۔ بیٚیہِ چھِ اَسہِ یِمو نیاز دِتمٕتۍ، تِم چھِ پتہٕ دَپان، ژٕ حظ چھُکھ نہٕ دُعا کران کِہیٖنۍ۔ 300 چھا دِتمٕتۍ؟ آ، 300، بیٚیہِ چھُ 100۔ آ، یِمن چھِ اموات درٛامٕتۍ ییٚمہِ دُنیا، رۄبا، تِمن کر مغفرت۔ رۄبا، یِمو چھِ نیاز دِتمٕتۍ، یا اللہ، اَمیُک ثواب کَرُکھ عطا، اَمہِ کِس رحمتس کَرُکھ اُمیدوار، اَمہِ کِس فضلس کَرُکھ اُمیدوار، اَمہِ کِس عنایتس کَرُکھ اُمیدوار۔ بیٚیہِ دوستن چھُ 100 دیُتمُت نیاز، ییٚمہِ حاجتہِ دیُتُن سُہ حاجت کَرُس روا۔ یا اللہ، سٲنۍ ظٲہری باطنی حاجت روا۔ یا اللہ، یِم تہِ باقٕے نیازات چھِ دِوان، کُنہِ طریٖقہٕ یُس مدد کران، قدمے، سخنے، درہمے، ییٚمہِ طریٖقہٕ یُس مدد چھُ کران مسجد پاکس یا دینی ادارن، رۄبا، تِہُنٛد مدد کرُن کر قبوٗل، تِہُنٛد خانہٕ کر آباد، سٲنۍ خانہٕ کر آباد۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ بیٚیہِ چھُ اَسہِ پاورُک مسلہٕ یُس اوس۔